محترمی محترم المقام ذی عزت و ذی وقار اراکین اوقاف مسجد کمیٹی حاضہ عزیز بزرگو نوجوان دوستو ٹیٹھس نبی صلی اللہ علیہ وسلم ہندیو ٹاٹھو ٹاٹھو عاشقو تو دیوانو اولیاء کرامن ہندیو محبینو پروانو پردہ نشین اسلامی ماجو بینو السلام علیکم ورحمت اللہ تعالی وبرکاتہ جزاکم اللہ خیرن جزا فاحسن الجزا اسعدکم اللہ فی الدارین اللہ تعالیٰ کن بہد حمد و ثنا یم پاک عظمت ویل شان ویل خدائن اش سارنی یت عظیم الشان مسجد پاکس اندر نماز جمعہ خاطر جمع گژھنُک توفیق عطا بخش حمد و ثنا پد بنن لاتعداد درود و سلام برذات آقائی نامدار تہند میون غمخار تو دل قرار احمدی مجتبی محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ہندس ذاتی مبارکاس پہ یسندس عشقس محبتس تو لولس اندر سری جمع سپدی اللہ تعالیٰ بوجن سنس جمع گژھنس تھو نجابت یہ بنن سانہ خاطر ذریعہ ہدایت یہ بنن سانہ خاطر ذریعہ نجات رب کرن تہندین میانن گناہن مغفرت سانن صحبن خطاہن لکشن بخشن معافی سانن عابن کرن پرد پوشی حق ونن حق بوزن حقس پہ دین اس سارنی عمل کرنک توفیق بہرحال اس تہندس خدمتس اندر کی جمعہ ہیت سورہ وضحیٰ شریف ترجم ہیت تفسیر کرنچ تہ کوشش کرن بہرحال 5-6 آیت سپدائے اس حال تہندس خدمتس اندر ترجم کرت میں امید انشاءاللہ تہ آسن یاد سارے تکیازِ اخ سور شریف اگر تھی بوزو یہ سانہ خاطر باعث نجات تو باعث ہدایت کیازِ اکس حرف قرآن پرنس سے دہنی کی اخ حرف یہ بن اخ حرف پرت دہنی کی میلن تات سمجھت تو سمجھنس پتہ عمل کرت کوتاہ درجہ آس رب سندس دربارس اندر یہ پان زانن ذات ذوالجلال حضرت اللہ جل شانہ اس بچے والا سوفا یوتیکا ربکا تردا اے نبی صلی اللہ علیہ وسلم اس کرو سے تیوت عطا یم ست سی رئیس گچک ذات ذوالجلال حضرت اللہ جل شانہ ام پت آیت نمبر 6 امی سورہ وضحیٰ کے حوالہ رو فرماون علم یجد کا یتیمن فآوا مرحبا تو تی پڑھو علم یجد کا یتیمن فآوا امیک معنی چھ مختلف علماء مختلف مفسر یا مترجمین الگ الگ طریقوں لکھن البتہ یمس ذات رسولک محبت ذات رسول ست عشق آسی تات عشق کس محبت کس بنیادس پہ تمن آیت پاکن اندر تی تعریف رسول یا ونہوس صفت رسول نت ونہوس عظمت رسول چھار ایتن چیم ونا علم یجد کا یتیمن فآوا گو اے نبی صلی اللہ علیہ وسلم اس لبخ چھ یتیم اس لبخ چھ یتیم پت دیتی ام حال پانس سۭتۍ روزنک توفیق گوڑ لبخ یتیم پت کرمئی تس کفالت پرورش پانے یعنی یہ روش یہ پول ذات ذوالجلال حضرت اللہ جل شانہ یم جوان امی حال میں کن نظر تھے بھی جم کرن 2-3 منٹن تھوڑا بہت پانین دماغ تاز ام خاطر حضور علیہ السلام شو رب ونن میلو بخت یتیم تلسا خدا کد گش ونن میلو بخت یتیم مول تی مورنس تمی تو شو یت کنا موج تی نیس تمی پت چھس پانے ونن علم یجد کا یتیمن خداین لو بخت یتیم فآوا پت کرمائی پرورش پانے پت کرمائی کفالت پانے تو یا شاید یاد یا بوزمت آسی علامہ مشتاق احمد خان رحمت اللہ تعالی علیہ تم چھنا شاید ونن یستے ونن چھو نوران نوندراو صبح پچھوس ونن جانان گر چاو صبح
اس پت کیا چھو ونا آمنس مبارک تھن پیو تبارک پت چھو اس ونن آمن خان مول یہ ہنو بڑ پائیں دب خان صبن شعری یا نعت خانی چھو اسمس عین قرآن رب فرمون علم یجید کا یتیمن میسا لبک چھ یتیم آوا پت کرمائی کفالت پت کرمائی پرورش پت دیت میں ٹھکان پت جس میں جائے پت جس میں بلندی پت دیت میں مرتب این واپس آمن خان مول قدرتن پان پول کٹ چیشت گاش آو صبح تو چھو یہ سیری حضور علیہ السلام اس یتیم مگر کئی کئی اگلٹ ونیو بڑ پائیں محبتن ونیو سیری اکی جمعہ سچو تین اندر خزمت محبتن ونیو بڑ پائیں سیری یہ کور یتیم کمی مول تنیو نستمی تو چھو یاد ہی حضور علیہ السلام ہن باب صاحب کو مدینہ دوین ریتن ہن دوس حضور شکمس مز باب صاحب وہ انتقال امپت وہ شوہر حضور ماج ہن وہ انتقال کفالت ذمہ داری آئی حضرت ابو عبد المطلب یوزن بڑی بابوس ام سنتی کو اوچ وہری اوٹ وور بچ کوتا بور چھاس نہ مول نہ وے موج نہ وے بڑی باب ترین ہند انتقال گو اتہ پیتر چھا کنس پالن نہ بڑ پائیں ونیو مگر حضور علیہ السلام ہندس پیترس ابو طالبس دژ ام حالک ذمہ داری کہ ژکر سا پرورش تو کفالت حضرت رسول اکرم بڑ پائیں ونیو سیری صلی اللہ علیہ وسلم بوجو وین اخ کرن انتقال تمن دون ہن پانے کرنو پت چھس دپن وین کر میں کفالت پانے وین دت میں ام حال نہ یک مت رایا یک تھا وین کر میں کفالت پانے وین دت میں تھزر پانے وین دت میں بجر پانے وین کھورمک تھجن مقاماتن پہ بکرہ گزارش دپن ات یتیم پانس مز اک دو حضرت ابو طالب یوزن اس چچباب حضرت رسول اکرم اوتر پہ ونے میں یم سات تفسیر ٲسِو بوزان بس تم سات ٲسِو تُہۍ نظر تھاوان یُکنٕے ابو طالب چچ بابن لج کفالت کریں فرماون حضرت عباس رضی اللہ عنہ اس اک دۄہ بِہِتھ أمِس نزدیک عباس واتہا ابو طالبس بوے تُہۍ چھوا ییٚتۍ تہٕ یِم دۄنوے واتہن حضور علیہ السلامس آیہِ زو ونٛدو یِتھے پٲٹھۍ تھٲیِو تُہۍ یاد حضرت عباس رضی اللہ عنہ ووت ابو طالب دوٚپنس کیاہ بہٕ بوزناو تھا ژٕ رٕژ خبرا تُہۍ چھوا ییٚتۍ بہٕ بوزناو تھا ون چھُنہ سمجھ ونن آوا گو کیا اگر نبی یتیم اس کفالت پرورش خدائن کرنس کت پٲٹھۍ بوٗزِو ات پرورش کفالتس منٛز چھُ علماء لیکھان ہدایت تہِ علم تہِ یا تمام تِم عظمت یم حضور علیہ السلام ضرورت آسہٕ تِم کرنس عطا حضرت رسول اکرم صلی اللہ علیہ وسلم ذات ذوالجلال حضرت بوٗزِو ابو طالب رضی اللہ عنہ یا ونوس ابو طالبس امہِ حال دپان سٲری لُکھ أمۍ نسا ووٚن نہٕ ایمان کینٛہہ البتہ بہٕ چھُس دپان یم نبی روشمت آس تس کریا خدا کی نہ بڑ پائیں ونیو یم نبی روشمت آس پلا کھونی حتیٰ کہ گۄڈنیُک ناد چھُ نبی صبس پوٚرمُت ابو طالبن گۄڈنیُک ناد روایتس منٛز چھُ درٕے ابو طالب ووت دوٚپنس بہٕ بوزناو تھا ژٕ کانٛہہ رٕژ خبرا حضرت عباس ووت واپس دوٚپنس کیازِ نہٕ ون حظ کۄس خبر دوٚپُن بچپنس منٛز ییٚلہِ مےٚ نِش شۄنٛگان اوس محمد رسول اللہ بڑ پائیں ونیو صلی اللہ علیہ وسلم اد عباس ونا یور ابو طالب ژے کیا وچھت دوپن بوسس تھاوا امس پانس سۭتۍ مگر مے چھ رب سٕنٛدِ عظمتٕچ دٔری یا بہٕ صبحس وۄتھان اوسُس یا رات کیُتھ کھڑا اوسُس گژھان یہ میرے پاس نہیں ہوا کرتا تھا عباس ووت واپس ابو طالب یہ کوت اوس گژھان دوپن کس کو پتا واپس آ کر میں پوچھتا تھا تو کہتا تھا مجھے فرشتوں نے لے لیا تھا واپس اس یوان پتوس دبن میں کیا پائے مجھے فرشتوں نے لے لیا تھا حتیٰ کہ عباسیت پر بول سبحان اللہ کی آواز بڑھے حضرت ابو طالب فرماؤن پنسی پیترس امام فخر الدین رازی علیہ رحمہ چھو لکھنات یہ مزن انتقال یا یبت ونن چھو ڈیتھ سرٹیفکیٹ شہادت ہجری قریباً 800-900 وری پرون تفسیر زل بوانا توئی یم چھ پان امی حال ونا دبن شنگن ویز آسا ایسیس نیوا کم تائیں البتہ یم ساتھ سائن گھر کنش پوند یہ کیا کسی کو بھی ہمارے گھر میں چھینک آ جاتی تو جو بھی چھینکتا سو تمہیں سوچنا الحمدللہ تاگاں پڑھن کے میرا نبی الحمدللہ بھی پڑھتا تھا یرحمکم اللہ بھی پڑھتا تھا
वन अगर कह वन नबी सब बनो 40 वरी नबी दपान नसा अन अत इनकार कह अलबत्ता ऐलान योत कोर अम दह नबी तेल ये आदम नबी बन अमी मूजूब अबू तालिब फरमान हुजूर अल्हम्दुलिल्लाह ति पंज परान पाने यरहमकुमुल्लाह ति परन पंज पाने आई नबी ये क्या गो दपन गोड़ पे आव हेचनावा मोहम्मद दूर रसूलुल्लाह सल्लल्लाहु यख मसा त्राव बस यख न मे बाकी छो तोहि तिम तो करियो ये अगर अरख आओ अम सिद गसो बीमार तो छो युकन शेरी अबू तालिब फरमावन अब जब नबी चीखता था खुद यान थजो तो या आगो ये एस पोन त्रावा नबी ओस अल्हम्दुलिल्लाह ति पढ़न यरहमकुमुल्लाह ति पढ़न मगर ये कायनात नबी पान पोंद करहा अबू तालिब च क्या ओस गुछा दबन अजमत खुदा सिंद दरीचम अल्लाह गवा मोन नबी ओस पाने अल्हम्दुलिल्लाह ति पढ़न कमताम ओस और यरहमकुमुल्लाह ति पढ़न यानी बचपन हालत छ ताईदार अगर योर रबन वन अलम यजिद का यतीमन ऐसा लोबुख से यतीम आवा पत कर मैं कफालत पाने पत जिस मैं परवरिश पाने पत खोल मक थाजरस पाने मगर पत छुस दपन वावा ज्यादा का दालन बस मैं करे ओत्र आरज बकर आयतन तेमी मगर मैं दीजो माफी पन्ने एतिकादिश तो अकीदिश कात करन गस न कइस मुखालफत बासिन के इस अकीदा एतिकाद में हाल यम ति मुतरजमीन कायनात आय अलबत्ता बुयस कात कर यास ऑथेंटिक है यास में पानन के यम ति मुतरजमीन आय यमो लोखत आयतस माना वावा आयतन ओनेस अलम यजिद का यजिदू छुमन लबनस पाने को समझावा येतन तिशु वावा ज्यादा का मैसा लोबुख तालन अलयाजुबिल्लाह गुमरा फहादा बात कर भाई हिदायत यम ति मुतरजमीन तो आज कुरान हत युस ते गर कुरान आला हजरतस बगर युस ते गर कुरान पाक आश तर्जुम हत तो पढ़जो तजन छी लिखमु सासा ओस गुमरा चकोरी खुदाइन हिदायत बुछुस तो वना पर्टिकुलर केम लिख तो केम लिख अलबत्ता बुछुस दबा युस कुरान तो आला हजरत ने कंजुल ईमान बगर तथ मन लिखित वावा जद का धालन गो ऐ नबी चलोबु खुदायन बेहिदायत चलोबु खुदायन गुमरा फहादा पत करने हिदायत रब कायनातन मगर आला हजरत अजीमुल मर्तबत अशाह इमाम अहमद रजा खान फाजिल बरेलवी अलैहि रहमत लखन दोन अगर नबी वनो चोसो गुमरा तो छो ये छरी यमिस एस वनन छ यासा छ हिदायत सर चश्म यमिस एस वनन छ एमी आसा वन कायनातस हिदायत यमिस एस वनन छ एमी जो कायनातस मूर्त गाश ये कित पट हेक पान बेहिदायत आसित युस वै पान बेहिदायत आसित सु कमिस दी गाश युगने छो सरी युस पान बेहिदायत आसित सु कस कर हिदायत आता अवै वन आला हजरतन बोल जवाब पत बारे तो ये माना मा लिखो दालनस के अगर बोय मनहा दालनस कजा माना छ शायद गस में 40 मिनट या 30 मिनट अपरी अवै मौजूद करियो तो ये चीज एम हाल बोझने कोशिश दालनस आख माना इन हाल लिखमु तमामो यासा गई गुमराही मगर आला हजरत फरमावन गुमराह मलिक्यूस एमी दिस सरसी कायनात हिदायत आई आला हजरत से क्या लिखतस माना एम लिख सासा ओसुक रब सिंदिस मोहब्बतस मज गुम बड़ी वन सारी मोहब्बत ये लोल वालन हज पहचान हेको न हुजूरस खिलाफ आख जरियर ति बर्दाश्त करे चाहे इस पे कोई नाराज हो जाए अपना हो या गैर हो जो भी हो हेको न हुजूरन हंदिस जातस मुतलिक आख अब क्या गुस्ताखी बर्दाश्त करित के अमी कोर आला हजरतन बयान अलैहि रहमान फरमोन आई नबी सोसु खुदाई सिंदिस मोहब्बतस मज गिरफ्त यानी युस कहीं सिंदिस मोहब्बतस मज गिरफ्त गस तमिशा हाल होशा रोज दुनियाच मिसाल आस मान जवानन ब्रोह कन मे हुजूरन हंदिस मोहब्बत कत करें के या खुदायस इश्क या मोहब्बत कत करें के तो करीबन ये हाल पानस ब्रोह कन यहाँ कोई आशिक फिर अपने हाल पे ही नहीं रहता है किसी मामूली लड़की को देखकर इंसान अपने हाल खो बैठता है मगर मेरे आला हजरत अजीमुल मर्तबत शाह इमाम अहमद रजा खान फाजिल बरेली फरमाते हैं जब नबी आपको अल्लाह ने अपने मोहब्बत में गुम पाया फिर दुनिया में भेजकर लोगों के लिए हिदायत बनाना।
یہ اعلی حضرت لیکمن مانا اگر بہ تہ ون ات تلیو تھوت تہ کس ستھ برابر دی امی ورائے آیو اعتقاد ٲسۍتن سیامت ٲسۍتن کس انسان یہ ون نبی اس گمراہ الیاذ باللہ کون انسان یہ کہہ سکتا ہے نبی اس نے ہدایت تھی کوئی نہیں مگر مانا لکھن لکھن اس تمن انسانن ضرور اتن سوچن خبر یہ ما گژھِ کتھ رسول خدایس کن تُہۍ چھِو حظ یہ سٲری کِنہٕ خبر یہ ما گژھِ نبی صٲبس کن کتھ اوے لیوٚکھ اعلی حضرتن ژٕ اوسُکھ میٲنِس محبتس منٛز بڑِ ؤنِو سٲری گرفتار ادٕ کوٚرنکھ تٔمۍ محبت منٛز آزاد تہٕ دوٚپنکھ گژھ کر دُنہِکٮ۪ن لُکن امہِ حالہٕ کاش عطا دِتھ دُنہِکٮ۪ن لُکن امہِ حالہٕ سۄ تعلیٖم ییٚمہِ خٲطرٕ ژٕ مبعوث کوٚرُکھ ذاتِ ذوالجلالِ حضرت اللہ جل شانہ البتہ اتن پہ میں ضمن ات مبوسس پہ کت یاد میری جوان وارہ بہت یم تھاون تشریف حضور فرماون ناؤس بہ شریعت خاطر ناؤس بہ دین خاطر ناؤس بہ قرآن خاطر ناؤس بہ بدل کن چیز خاطر اس مبوس گھنس میانس طریق گۄڈنیُک چھُ تتھ منٛز یہ بہ ہیٚچھناون پنٕنۍ اُمت ادب کیا بہ ہیٚچھناون پنٕنۍ اُمت ات ادبس تھٲیزیو ہمیشہ تُہۍ خیال ہمیشہ ییٚمہِ ساتہٕ تہِ تۄہہِ ضروٗرت پیٚیہِ امہِ ادبٕچ تمہِ ساتہٕ کٔرزیو اتھ ادبس رٲچھ واللہ میون نبی فرمان بہٕ اِستُ بہٕ آوُس پٲدٕ کرنہٕ تاکہِ بہٕ ہیٚچھناوکھ دُنہِکۍ لُکھ اوے فرموکھ العلم یہ ونیو بڑ پائن اگر تُہۍ اتھ مانا کٔرِو نا اتھ علم فوق الادب تیٚلہِ چھُ ماناہس منٛز یِوان علم چھُ ادبس ہیوٚر ییٚلہِ مانا کٔرِو مگر ییٚمہِ خٲطرٕ یہِ عربٕکیو لُکو محاورٕ یتھ تُہۍ ونان چھِو ہپٲرۍ پھریز ییٚمہِ خٲطرٕ یہِ استعمال کوٚرمُت چھُ تتھ منٛز چھِ أسۍ اتھ مانا کران ادبس چھِ علم کھۄتہٕ زیادٕ وسعت اوے فرموکھ أکِس کِلوٗ علمس گژھِ اکھ کھار ادب آسُن تُہۍ چھِو حظ ییٚتہِ سٲری یہ چیز تھٲیزیو تُہۍ یاد حضورو فرمو بہٕ ہسا آوُس بٲیِس مبعوث کرنہٕ کمہِ خٲطرٕ بڑِ پایہِ ؤنِو محبتن سٲری ییٚلہِ تُہۍ بڑِ ؤنِو تیٚلہِ روزِو تُہۍ یاد واللہ کمہِ خٲطرٕ اوے وونُن بٔڑِس کٔرِو عزت بڑس کرو لکٹس پہ کرو آہا پکو برو پہ ووجدک عائلا پھاگنا اے نبی مے لوبک سہ ضرورت من پت کور میں گنا عطا یہ تعریف کرن خدا کن بہ نہ بڑ ونیو مے لوبک سہ ضرورت من امیک کیا گو نبی نو سی مول نو سی موج نو سی زمین نو سی گھر نو سی بار مگر پت کور میں یہ گنا تو گنی عطا ذات ذوالجلال حضرت اللہ جل شانہ مین جوان روزن پورس کھنڈس یکن پہنی کیازِ امہِ سۭتۍ روزِ تُہۍ مزٕ واللہ حضور لوگ پانے خداین ضرورت مند پانے کرنس گنا عطا یا تُہۍ ونان چھِو غنی کرُن ووجدک عائلا فاغنا اے نبی ژٕ لوگُکھ ضرورت مند خداین پتہٕ کوٚر نے گنا عطا پتہٕ کوٚر نے تھزر تہٕ بجر عطا یہ ضرورت اوس نے تہِ کوٚر نے عطا ذات ذوالجلال حضرت مگر فعمل یتیما فلا تقہر اے نبی ضرورت مند اوسُکھ گنا کوٚرے عطا پروردگارن محبتس منٛز گرفتار اوسُکھ ہدایتٕکۍ سرچشمہٕ دِتنٕے پروردگارن تُہۍ یوت نہٕ کینٛہہ یہِ ژےٚ ضروٗرت آسی تہِ کری عطا ذات ذوالجلال حضرت مگر اے نبی فعمل یتیما فلا تقہر یُس اکھ یتیم آسی برونٛہہ کُن یِوان یہ کُنُے چھوا زو وندو 2 منٹن تھٲیِو نظر واللہ یُس یتیما تہِ پانس برونٛہہ کن یی آگ میانیا یہ نہ تٔمِس پٮ۪ٹھ شدت آسیا کران یہ نہ تس روب آسیا کران یہ نہ یتیمس بڑِ زاکہِ آسیکھ ونان مےٚ ؤنِو نبی چھا پانہٕ یتیٖم کِنہٕ نہ زو وندو بڑِ وۄنۍ چھِ اَسہِ أڑۍ لُکھ ونان ہے نبی صٲبس کیازِ ووٚن خۄداین یتیٖمن پٮ۪ٹھ ٲسۍ نہٕ ژٕ شدت کران کینٛہہ یہِ اوس پانہٕ یتیٖم اوے ووٚننس الیاذ باللہ تیٚلہِ اوس نا نبیس پٮ۪ٹھ تہِ شدت کرٕنۍ ٲسا الیاذ باللہ نہ تیٚلہِ اوس نبیس پٮ۪ٹھ تہِ رحم کرُن کیازِ پانہٕ اوس حضور علیہ السلام یتیٖم تُہۍ چھِو حظ یِکُنٕے سٲری مگر رۄب چھُس دپان فعمل یتیما فلا تقہر اے نبی یہِ نہ یتیٖمس کٲنٛسہِ زیادتی کرکھ امیُک مطلب آسہِ میانٮ۪ن یِمن دوستن جوانن سمجھ آمُت واللہ اصل اشار چھُ یتھ اُمتس سبق مےٚ نوجوانو ییٚلہِ یتیٖم وٕچھُن خۄش ٲسِو گژھان کیازِ میون نبی فرماون جواب بوز بہٕ بڑِ پایہِ ییٚمہِ یتیٖمس پٮ۪ٹھ اتھٕ تھوو
یہ یل بہ ون بیہن بس پت بول جواب بڑ یم یتیمس پہ ات تھو یہ موی وال امس اتس مز آگاہ میلس کیا دپن اکہ موی وال بدل کرس دہنی کی عطا پروردگار یم یتیم پول نا یم یتیمس لاج دنا آگ میانا میلس کیا دپن ات تھایس پہ یہ ثواب کرس عطا پروردگار یت یوت نا جوان میون بوجھ بزرگ بوجھ واللہ امس یتیمس ہز قدر و منزلت کر عطا بیان پانے خدای سند محبوبن دپن یمس گر یتیمس موج تہ مر موج تہ مر ات روزن باقی رشتہ دار واللہ اگر اہند زمین زاگ رود یہ یاد اگر اہند زمین زاگ رود اگر اہندس کن کاربار زاگ رود اگر ام سن زمین کھنچ کوشش کرک نا اکس قدمس قدم کھنس یا اخ انگل زمین کھنس کرک خدا صبح 7 توک نال گردنان نبی اخ تو کوتا طاقتور دپن اکس توکس اگر ساری کائنات جمع کرنا ال ڈل تہ ہیکنا توکس کرت واللہ یہ انسانس نال تراون تل پتال یہ انسان وسان مگر یہ راش کرس آئے بڑی ون سا محبت ازاری یمس یتیمس راش کرنا میون آگ فرماون واللہ دپن یت یوت نا آگئی ثواب بڑی ون واپس ساری یہ چھو عظمت کات واللہ یت یوت نا آگئی ثواب ہے کیا نبی دپن یت پاٹ آس قیامت اس مز نبی اس کیا یہ سوچ ونن دپن یمن یتیم پو زن کرن خدمت رسول خدایس یم یتیم پول زن وہ پول نبی پانے واللہ اوے کرب گزاری بزرگن دوستان رو فرماون فامل یتیم فلا تقہر قرآن چھنا سائن خطر امی حال ہدایتک سرچشم یہ چھنا واتہاو چھا کنا یہ تی کریو قرآن چھا واتہاو کنا بس یل تو سمجھیے آت قرآن پاکس مز اگر کان کت حضورس خطر آشے سکس خطر چھ نہ بڑی پائیں ونی واللہ اچھو نا نبی صاحب رول ماڈل اچھو حضور علیہ السلام رول ماڈل یہ ون نبی اسمین خدا زنکس ونن نہ بڑی پائیں ونیو کیا جی تیم احکامات چاہشی پالین خدا ونن نبی اس ین یتیم اس لارن آشک ین یتیم اس پر شدت سختی کرن آسک یہ کو سشناوا مگر پت وچوس وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ آئی نبی یلی سائل آجی یہاں ونو بتوئی تھی اگر نہ دن تیاش روب ما کریو چکو شکر روب کرن ہو اگر نہ دن تیاش روب ما کر اگر نہ دن تیاش یور ما ونوس واپس اشی اڑیم اڑچ استی تھی دپن چھس ہٹا کٹا چھو مزدور گزا انا چکا چھیم سو حالت پائی تو شواز یہ چھری یہ کو سوزانن ہٹا کٹا اشت امس باقوی چھا اندریانا یہ کو سوزانن امس دل پوت اندر چھایانا یہ کمیز یہ خبر امس اندرم سری چھایانا اصل حالت چھزانن پروردگار امی ونا جز نبی اس وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ آئی نبی یلی سائل یلی تلا بدائی باری پائی ونیو ساری یلی سائل ینا روب کراس ینا جڑکاس میانی آگا امن سائلن سے جس پیار سان تو محبت سان پیشی ون واللہ اوئی ہچناون محمد رسول اللہ کریو آرام باری ونیو نا پت برو ونیو نا تکشو گناگاریو حضور فرمو یہ میون ناو بوز پت پورن درود کیا تو زن گئی از جنتج واتی مشور تو شاہ مشراو نے آمد کن زینی دل ونیو باری صلی اللہ علیہ وسلم واللہ لکوٹ آگ بچاو ہمسائنو یکنی چھوا لکوٹ آگ بچ یہ ساو اندر آجت چون اجاسا محمد رسول اللہ اجاسا کنی زنیم تو عائشہ صدیقہ رضی اللہ عنہ عائشہ فرماون یتوی بچاو یہ دراون یور میانی کر واپس اما یتوی پیو واجد دروازہ پر اردن ساسن علمن ان سردار تہن تمیون غمخار چشمن ہند قرار محمد رسول اللہ
یہ نبی ویتن نمیز بچس بچا تلا تلا اللہ ام بچن کر تھر تھراڑ سے پانی نیات نیابر مگر امیز بچس باسیو حضور ماچ ونا بچن چھ کرمس پڑھ پائیں شاید چھتا سمجھ یہ مگر میں نہیں چھتا لاغا یہ چویر یہ واللہ امیز بچس باسیو شاید چھ نبی اس پتا میں بچن حسا چھ کرمس اوئی موجود ابن میں حال تھر تھر سید کرے نات نیابر مگر یہ حضور آت خالی وچنا پانے کو نازنین چشمنو جاری اللہ کیا جی وَأَمَّا السَّائِلَ یہ نا امی سائل سرواب کری یہ نا سائل خالی کریون یہ نا سائل جنی تھائی پوائنٹ راوام آگ میون فرماون صلی اللہ علیہ وسلم بوجھو اللہ تبن یہ توی حسا امیز بچس دو میں آت کھول امیز موس آتھن مز کی ہین آئیتے چھو او شاران تاجداری کائنات صلی اللہ علیہ وسلم مگر سوچ ووت میون نبی آئی ہمیرا عائشہ صدیقہ سوز لقبل منن نبی ہمیرا ونزاق میانیا کیا دون یمیز بچس جو تاند رکھے دون یہ اتنا جنی اتفاقن کہیں موجود یا رسول اللہ بکیز دماز میانی نبی ہمارے گھر میں آج چولہا بھی نہیں جلتا ہے میں نزد اس نکین دون عائشہ اگر نتان دازم چھکا چیز کھنکا در چھو کیا تریش دیاسنا آئیتی کر جو پتہ سائلن سے جوائیں آز بعد واللہ ہاں آپ چیز تھا با عرض کرید برہوئی حضورو فرمو یو سائل آسن مستحق کے یہ توہی کرو یہ توہی لگیو عذاباتی کرو میں اللہ یہ زیادہ جلدی ہیچن یہ فتن سے جلدی ہیچن فرمو اگر مستحق سائل آسن کے پتہ آسی مانگنی درامت حضورو فرمو قیامت کی دو آسی ارجیو امس آسن بتس پر ماس کے امس آسن وجود اس پر ماس کے ہاں تو اتن میشن یہ ذمہ داری کہ اس لاغو امس بیزتی کریں دہن باتن تھی یہ ہمارا کام نہیں ہے روب کر امسن قصاص قیامت کی دو بانے تاجدارن فرمو یہ اک جماعت حضور اسکر ام اہل کرن ربس عرض خدایا یہ کس جماعت تمہیں یہ گئی میانین تمن بندن ہوئی جماعت یمن آلاش مانگنس کی مگر مانگنے اس نیرنت گھا یمن کری قیامت کی دو پانے یہ حالت خدا مگر چت میشن یہ ذمہ داری وَأَمَّا السَّائِلَ فَلَا یہ یمنی چورنے یاد یہ مشہور سور تیل پڑھو بڑی سیری وَأَمَّا السَّائِلَ فَلَا یہ نائم سائل اس نبی آشک جڑکن واللہ ایم یلویات کرنے بر نبی سوو دبن تریش دسنا موجود دبن اتفاقن چون آز چینیز گرس من تریش قطر تریش دام جو موجود یا رسول اللہ صلی اللہ علیہ وسلم اور وہ تمیون نبی عائشہ جواب بوزو بڑی اگر ایشو اللہ یہ بیہت یاد مسجد پاک اس مزی آئی عائشہ اگر نکھن چنوز تیج داموز میون بیکس میوٹ کر تھسا آدھا بڑی من محبتن سیری واللہ امیس میوٹ کرتا اور وس عائشہ تمن نازی یا رسول اللہ سوچ رائی حسا عائشہ وز دبن ناز یا رسول اللہ حضورن ہونی اوش وچد وز عائشہ دبن نبی بچ اللہ کو اگر ناج دی کیا تکیا جی ودا دبن عائشہ چما خبر یہ کچا بڑ ساو حالت چسانی گری گمز واللہ یت ساوز پیداش ناراض ذات ذوالجلال حضرتی اللہ جل شانو کیا جمع رب نون مدوام مسائل فلا تنہار آئی نبی یہ سائلس آشک جڑکا یہ سائلس آشک اور یوروانا ان سیتیج پیار تو محبت سان پیش یوان اگرچہ آشی تن کیں تو چوز یہ بس دل سان من دل سان اگر وہیں کنج دیمو پانچان پر وہ اشنا سائل تی تھی میں پی دیجو میں اشتیم تی تبن تمن آز وہن کیا بائیں اداز ترہن کیا بائیں اداز ساتجین کیا بائیں ہاں اگرچہ امحال آشی نے گنجائی جنس کے روب ما کار بس میں شو یوتوی نیر ربس
اللہ تعالیٰ تھنو تہ سلامت اس سلامت بہ پک برہ پہمت یم مسجد پاک خاطر امہ حال گژھان کھڑا تہندس خدمتس اندر بہ کر گزارش تہ سارنی اس یک جمعہ دی یوتس تام ہیر مکمل گژھِ بالکل بہترین یمو سہ امہ حال کورمت تتھ ونکس برابر بنٲوِتھ تم تمام لوازمات یم خاطر اس پگہ یا بیس جمعہ یا نیکسٹ جمعہ انشاءاللہ ہر کنتھی کرو جمعہ فرائض ادا مگر چندن ترٛٲیِو اتھ اوترٕ تہِ ونے مےٚ یم 10 رۄپیہِ چھُ تۄہہِ امہِ حالہٕ کنٹِنیو دِتھٕے مگر کینٛژس کالس چھُ مدد یتھ مسجد پاکس کرُن امہِ حوالہٕ تاکہ اللہ تعالیٰ ہس تہِ گژھِ ییٚمہِ دربارٕچ کانٛہہ ادا خۄش سانٮ۪ن میوجاتن تہِ کرِ برکت یا امہِ حالہٕ سانٮ۪ن خانن تہِ کرِ آباد ذات ذوالجلالہِ حضرت اللہ جل شانو مسجد پاکٕچ معاونت شاید اوس مےٚ اوترٕ پرٛوٗرِ تہِ موضوع یِہے مےٚ ونیو ییٚمہِ اکے سیٖر دِژ أمِس آسہِ جنتس منٛز محل مگر دل سان یم دیُتمُت آسہِ تۄہہِ تہِ کرٕ بہٕ گُزٲرِش سارنٕے چندس ترٛٲیِو اتھ 50-100 رۄپیہِ چھُنہٕ آز بوٚڑ امہِ حالہٕ مےٚ باسان ہُہ کینٛہہ یہِ چھُ یم لۄکٕٹۍ لۄکٕٹۍ بچہِ دۄہس 2-3 ہتن امہِ حالہٕ نِوان مٲلِس ماجہِ بٕڈِ ببس باقین سۄ تہِ دۄے چھُو تُہۍ امہِ حالہٕ مسجد پاکس معاونت کران سۄ تہِ چھُ مےٚ باسان یِمن یورے ووٚنمُت یِتھ پٲٹھۍ حظ کرو نتہٕ چھُنہٕ تۄہہِ آز تامتھ یِمن 1 رۄپیہِ تہِ دِژمٕژ جمعہ دۄہ جمع کرنہٕ کینٛہہ سُہ تہِ ووٚن مےٚ یِمن یا یِمو ووٚن اورٕ تہِ امہِ حالہٕ مگر بہتر تہِ چھُ کیازِ مسجد پاکس اگر کانٛہہ لولہٕ وولہ دوٗرِ پٮ۪ٹھ تہِ یی رۄپیہِ دہ دِنہِ سُہ تہِ چھُ لگان ییٚتہِ مسجد شریٖفسٕے بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے لولن محبتن ترٛٲیِو چندس اتھ مےٚ گژھن نہٕ یِم 2 مِنٹ پیٚنۍ بیٚیہِ کُنہِ جمعہ پہِ وننہٕ کینٛہہ اگر انسانس نظر وتھِ تتھ رقمس پٮ۪ٹھ یُس یتھ لگہِ تیٚلہِ چھُنہٕ پتہٕ پرواے کینٛہہ پتہٕ آسو أسۍ یورے دِوان ساسا تُہندِس یِنس گاڑِ کِراے تہِ دِمو یورے ییٚلہِ مسجد اسہِ تعمیٖر گژھِ اسہِ کتھ کِتھ نہ بڑِ ؤنِو سٲری ییٚلہِ مسجد اسہِ تعمیٖر گژھِ اسہِ کتھ کِتھ پتہٕ چھاکِنۍ نا پتہٕ تہِ اگر کانٛہہ محبتن تہٕ لولن دی تہٕ أسۍ ما کرو منع بہٕ کرٕ گُزٲرِش مےٚ چھُ واریاہ تِم نظرِ گژھان یِم زن مُلازمت چھِ کران یا یِم زن امہِ حالہٕ آسوٗدٕ حال چھِ گرِ محبتن کٔرِو امہِ حالہٕ مسجد پاکس مدد اللہ تعالیٰ کٔڑِو اتھ نٮ۪بر دپُس غم زدہ دِیو صدا ژےٚ نیری مُدا پان بوزان چھُے رسول خدا اللہ صلی اللہ یا رسول اللہ وسلم مےٚ کُن کر اکھ نظر مزاق چشی غمو دادیو مےٚ حظ تُتوال کر مٲدۍ اللہ پتہٕ برونٛہہ بڑِ لا وسلم امہِ سورٕچ ٲخٕر آیت رۄب فرماوُن وَأَمَّا بِنِعْمَتِ رَبِّكَ فَحَدِّث ہُم روزا یاد سارے رۄب فرماوُن ییٚلہِ نعمت میلیو ییٚلہِ اے نبی یمن ون پنن امتین ییٚلہِ نعمت میلہِ ییٚلہِ ربِ کائنات سُنٛد فضل تہٕ کرم میلیو تتھ نعمتس پٮ۪ٹھ ٲسۍزیو خوب چرچہِ کران سُہ نعمت ٲسۍزیو ڈُنڈر کٔرِتھ امہِ حالہٕ باقین باوان ییٚلہِ نعمت عطا کروٕ ذات ذوالجلالِ حضرتِ یم دہ میلادک دہ آسن تم دہ ہیچناون بہ یہ آیت تہ برابر تکیازِ اتھ تعلق میلاد مبارکس سۭتی حضورن ہند کھوت بڑ نعمت چھا دنیاہس مز کانٛہہ بڑِ ؤنِو سٲری نعمت چھِ ٲسۍ نعمت چھِ نست نعمت چھِ ٲس نعمت چھِ میوٕ نعمت چھِ سبزی نعمت چھُ باغ نعمت چھُ گرٕ نعمت چھُ خاندر نعمت چھُ اولاد نعمتٕے چھُ دُنیاہس اندر مگر اگر تمام نعمتہٕ کرو جمع ونیو نبیس واتنا نہ بڑِ ؤنِو سٲری کیازِ تُہُنٛد جواب آسہِ بالکل یِہوٚے تمام نعمت بنے تیٚلی ییٚلہِ کائناتس آو محمد رسول اللہ وَأَمَّا بِنِعْمَتِ رَبِّكَ فَحَدِّث اے نبی ییٚلہِ
نعمت میل ناسینا امیک کران بڑ پائیں نہ محبتن ونیو ون یل میلاد یہ نعمت کنا بڑ ونیو تمیک کیا کرو پہ چرچ گوا کونس مز بہمو میلاد آو میلاد آو بوزا نیبر کان تیل کیا کرو یت نیرون کوچ پت کوچ ونن چھ سرکار کی آمد اتی ون موجا آتا یہ کیوں گبرا دبوز یہ گئی نعمت از کرن شکر گزاری کہ نعمت برابر کنا ون چھ اتمز اکی یمس میں آیت پاک تلاوت کر امی سور کی حوال کرن بہ یہ گزارش امی حال تہندس خدمت اندر رب فرمون قد نرا تقلب وجهك في السماء اگہ دو بخاری کی روایت یہ شوا تلا بڑی ونیو کر سبحان اللہ سری یا تجو یاد رو فرماون قد نرا تقلب وجهك في السماء اگہ دو چھ نبی پرن مسجد اقصاص کن نماز کات کن مسجد اقصاص کن چھ حضور علیہ الصلوۃ والسلام پر نماز صحاب چھ پتین وارا تو چھ یکن ایتن تجو محبت اخ نظرہ کیاز کمال نبی چھ اتمز والله یہ ولا سوف یوتی کا رب کا فرماون نبی چھ مسجد اقصاص کن نماز پرن صحابن ہن جماعت چھ پتین وارا گڈنیو قبلس کس بڑی ونیو آج کس قبل خانہ کعب کیا گو مسجد بڑی پائیں ونیو مسجد حرام ایتی چھنا خانہ کعب ایت خانہ کعبس کن چھ آز نماز پرن مگر یہ خانہ کعب اس نو گھر پٹے قبل مینو جوانو گڈنیو قبل اس مسلمانن مسجد ات مسجد اقصاص کن چھ نبی نماز پرن یارن جماعت چھ پتین وارا فرماون نبی صاحب چھ نماز مزی آسمان اس کن نظر تلن ادا اگر لولن ونیو باون اصل کات بس عبد الرقصد بڑی ونیو سری حضور چھ تلن آسمان اس کن نظر تراون بون تلن بی تراون بی تلن بی تراون بی میں ونیو اگر تو اکی لڑی اور کن وچھو نماز روزہ نہ بڑی پائیں ونیو ایتی کرجت سے یہ پوچھوس نبی اس جو کہ حضور چھ وارا لڑی وچھن وارا بون تراون بخاری چھ روایت واللہ مگر میانس نبی چھن نماز بے کیا چھو امام مقتدی بڑی ونیو سہری امام اشد چھو ہور بون کرا مگر یہ حضور ہور بون سر پاکس کرنا جبریل گو نازل یہ نے کیا ہے نبی نماز ساڑھا نو لاغاز پڑھے یہ تو امام شموز بنا اے یاکنا زائین منشو مقتدیس کا سن زیادی علم گروٹ شو زبان با اے یاکنا زائین کیا لاغاز بڑھا آن امام شنے پتا میں آیا یاکنا گناہ چھا تیمیس کن تو آئی نہ بڑھ پائیں ونیو بار چھا امام اس کن تو آئی اس نے پتکین تی کات کرنا ہاں اگر کہاں امام آسمین سدھے گا اسد کون ساتھ ایک امام بے خبر اسد امام مسائل ہونی مقتدیس ایک پتا اسد مگر تیل دیچو ادبکس دائر اسم روز عرض کرو یہ تھے جو یا کیا جی نبی صبح فرمو امام یس آت پیٹ کھوت اشمیون ویریس اشمیون یس امیس تکلیف واتنائی زن واتنون رسول خدا حتیٰ کہ کس حدیث میں فرمو کہ یس مولوی اس توہین کری یس علم اس توہین کری ام کر توہین مینس دینس اگر تا توہین کرن تم کر توہین رسول خدایس اگر توہین رسول خدایس کرن یہ گئی توہین کرن ذات ذوالجلال حضرتی وہیں تھیو یاد نبی چکو کن نماز پڑھن اچھو تلا آسمان اس کن نظر تراوان بون تلان تو تراوان بون اچھ ہیور بون کرا گو آگ نیون تی جبریل گو نازل تم نے سکاد نرا قرآن تقلبا وجہ کا پھر سما اے نبی چینز ہیور بون کرنس میون خدا وچھن مگر سوچی ونا نبی یہ دلس من شوئی یہ نبی اس کیا ہوز دلس من مسجد اقصا تھا ہونس قبل تو شواز یہ پران کات کن کریو چھاپ سیری پران کات کن چھو مگر دلس من گوس یہ گچھان قبل آسن قبل گچھان آسن مسجد حرام یہ آز دوی مولوین ونیو یا یہ منزانن والن ونیو یہ میپ گلوب آسن انیو علم زانن یہ من چھوانا دبن مسجد حرام اگر یکن تم مسجد اقصا سوس قبل یکن اپوزٹ تو سائیڈ سے قبلس میں نوجوانو میں نو بزرگو علماء لکھن دبن یہ نبی صاحب اس خیال آو اج بنا ہون قبل مسجد حرام
کت من زو وندو بڑی ونو کی لکھن ونس اکے رکعت پرمس یمو ونس اخ رکعت مکمل کرنے خیال آو ہیور بون چھ نبی کران کی لکھن شروعات نماز مگر لاج متوسط ہیور بون چھ ساری مبارکس کران تمنس آئی نبی چانس ہیور بون کرنس شروع وچھا اوئی ون فلن ولینکا قبلتن ترداہا یکن چے خوش گچی قبل تاون پھیر میں قبلہ بدل دوں گا یکن چے خوش گچی یکن چے پھیر اکشوئی بین ونکن قبل بچوز دبان نبی اگر یکن پھیریا اس کو کن آساو ونچا طاقت رسول خدا ہے اس کے نا اگر یکن پھیریا اس کو کن آساو یہ تھے جو یاد واللہ فرماون یکن چا مرضی نبی یکنی بنائی رب قبل وائن کیا گو میون آگو چھو نماز مزی بوت کو کن چھوائیں نہیں یتن ونیو یتن تو یتن بون کن یکن کیا چھو مسجد حرام دبن قبل مسجد حرام کھانے کا باشا ونیو قبل یور کیا چھوائیں مسجد یہ چھنے ٹو اپوزٹ سائیڈس یکن چھو نبی نماز پڑھا پتکن کم شے زو بندو بڑی ونیو تیمن تی کن بوت مسجد اکساس کنی بون کنی فرماون یہ نماز مزی آو حکم حضورن ہوئی وجن میں نبیان جواب بوزو بڑی واللہ میں نبیان قربانن روی مبارک مسجد حرام اس کن کھانے کعبس کن میں دی تو جواب یلی صحابن کن نبی سو بھیور یہ روزہ نماز یم چھ یور روی اس وجن ہم چھوار روی اس وجن یہ گو والا سوفا یوتی کا رب کا یہ جو نبی کرے وہ اللہ مانتا ہے واللہ اجونس نے یہ کیا حض کرو مگر وہ ایمانا امی حال دبن اگر نبی یکن پیور حضور چھ یکن پارن ہم چھ سید وین تیل حکن کرا یمو یارو کیا کور اگر کہاں آشا علم والا میں دیا جوابات یم کس پن پھیرن یا چھ نبی صحبت یمن جائے دراوین دشو جیسری ین حضور یم نماز مزی برو برو اد پھیرن حکم دیار پھیرن دبن نا یہ تھی نبی پیور یارو مزون پتکن کاشی نبی کیا کرو قبلو چھ نماز خاطر شرط چی شرطی چنل پن رایت نماز کا پاری نانا یہ کورن یارو جواب وزو پاری یم یار آئی پتمی سب کین آکھا برو برو میں نوجوانو یمو جلوگ سب سب سویتی پاکون پتکن گئی سب بندی رسول خدایا حضورو مقلو نماز پرد واللہ اج وہ یارن ہنس جماعتا یہ نا کیا ہے نو پڑھنا سا یہ چھوا ادب کس دائرس اندر آگ میانا ونچا نماز یکنی پارین میون نبی دبن نام آنز نماز یکنی صحابو کر عرض تائیدارا کیا زید دبن والا سوفا یوتی کا ربو کا فدردا میرے دل نے چاہا قبلہ مسجد اقصی نہیں مسجد حرام ہونا چاہیے اللہ نے میرے دل کی حالت کو مان لیا ایسے برارن چیرا متش نیس کر یا رسول اللہ صلی اللہ یا رسول اللہ اتن نبر کریت دبیوس ونچ سا طاقت کنا اتل کے چوز نہ عرض کرن دبوس خان شان بڑی خان سن کریو ہسا سات سات ایچی اسی دیوا فریا اللہ علیکہ یا دویمس پورس کھوتا مسجد